ہے منزلیں اور، ہے کارواں اور، ہے منزلیں اور، ہے کارواں اور، ذرا غور سے دیکھ ہے جہاں اور۔ واہ۔ نظر کی حد مقرر ہو نہیں سکتی، نظر کی حد مقرر ہو نہیں سکتی، ہے آسمانوں سے آگے آسمان۔ احسن اقبالو فرموو، پھول کی پتی سے کٹ سکتا ہے ہیرے کا جگر۔ واہ۔ پھول کی پتی سے کٹ سکتا ہے ہیرے کا جگر، مردِ ناداں پہ کلام نرم و نازک بے اثر۔ واہ واہ۔ یہِ چھُ سُہ ہُنر اکھ، اگر اکھ صحیح معنوس منٛز أسۍ اَمِچ پیروی کرو تہٕ أسۍ رویہِ پٲدٕ کران چھِ۔ مگر میانٮ۪ن عزیٖزن چھِ مےٚ یِہوٚے گُزٲرِش، یِم زن وٕنکیٚس، تِکیازِ مولانا الطاف حسین حالین چھُ صحیح فرمومُت کہِ شٲعری گژھِ نہٕ صرف حُسن و عشقس خٲطرٕ آسٕنۍ کینٛہہ، اتھ منٛز گژھِ اخلاق تہِ آسُن۔ واہ۔ بہرحال، یۄس أزِچ شٲعری چھِ، خاص کر اگر أسۍ صوٗفی شٲعر وٕچھو، صوٗفی شٲعری منٛز تہِ چھُ امہِ قٕسمُک اَسہِ یِوان کہِ تِم چھِ اخلاقس کُن چھِ ونان، من تو شدم تو من شدی، من تو شدم، بہٕ ہسا بنہٕ ہا ژٕ، ژٕ بنکھ بہٕ۔ تا کس نہ گوید بعد ازیں من دیگرم تو دیگری۔